مےٚ چھِ از پنٕنۍ ہمساے ونان، پنٕنۍ ہمساے۔ دوٚپُن، ہے ماجہِ ہا کٔرۍ زِ ہٮ۪س۔ مےٚ دوٚپمَس، کیٛازِ؟ دوٚپُن، یِمن 21 رٮ۪تن ہُتھ سفرس منٛز اوسُکھ۔ تِمن 21 رٮ۪تن اوس صُبحن گاش پھلنہٕ پتہٕ برانڈس پٮ۪ٹھ بیٚہوان۔ برابر ٲس 21 رٮ۪تن آسان أتھۍ گیٹس کُن نظر تھٲوِتھ۔ وُنہِ یی مےٚ پنُن گُل۔ چھُم نہٕ مول موج کُنہِ ساتہٕ آسان مطمئن ییٚلہِ نٮ۪بر چھُس نیران۔ گوٚبرا، زخم ہا چھُ گہرٕ لوٚگمُت۔ راتھ درٛاس بہٕ گرِ، وٲلدٕ ٲس مےٚ ونان، دوٚپُن، گوٚبرا، مےٚ نہِ گۄڈٕ ڈاکٹرس۔ مےٚ دوٚپمَس، کیٛازِ؟ دوٚپُن، مےٚ چھُ أچھن گوٚمُت گاش کم، مےٚ چھُنہٕ زیادٕ بوزنہٕ یِوان کینٛہہ۔ سخ أچھ دَتھ درٛاے ؤسِم پننہِ جایہِ۔ تٔمِس یِم تہِ تکلیف کٔرِن، وجہ بنیو مشتاق احمد۔ اکہِ دۄہ ییٚلہِ اکھ شیٚش، بیٚیہِ دۄہ ییٚلہِ بیٛاکھ شیٚش، ودان ودان میانہِ دادِ چھُ میانہِ وٲلدس وۄنۍ أچھن گاش تہِ کم، صرف چھَس فکر آسان، از گوم بڈگوم، از گوم پلووم، از گوم بارہمولہ، وۄنۍ گوٚژھُم صحیح سلامت واپس۔ بہت روتی ہے اور میں گناہگار ہوں اس کی بیماری کا، میں سزاوار ہوں اس کی بیماری کا۔ ییٚلہِ ہمیشہِ شیٚشہِ واژس، از چھُ یہِ معاملہٕ، از چھُ یہِ معاملہٕ۔ بہت رویا اس نے۔ مےٚ چھِ از پنٕنۍ ہمساے ونان، پنٕنۍ ہمساے۔ دوٚپُن، ہے ماجہِ ہا کٔرۍ زِ ہٮ۪س۔ مےٚ دوٚپمَس، کیٛازِ؟ دوٚپُن، یِمن 21 رٮ۪تن ہُتھ سفرس منٛز اوسُکھ۔ تِمن 21 رٮ۪تن اوس صُبحن گاش پھلنہٕ پتہٕ برانڈس پٮ۪ٹھ بیٚہوان۔ برابر ٲس 21 رٮ۪تن آسان أتھۍ گیٹس کُن نظر تھٲوِتھ۔ وُنہِ یی مےٚ پنُن گُل۔ کۭژاہ آسن تِم ماجہِ یِم وٕنکیٚنس تہِ چھِ گیٹس کُن نظر؟ وُنہِ یی مےٚ پنُن گُل۔ پٲٹھۍ بۄن تھٮ۪س واپس، اے واپس انن والہِ پروردگار، انکھ نا یِم سٲری گُل از واپس، دِکھ نا أمِس ماجہِ یِمن چشمن گاش واپس، کرنکھ نا سارنٕے مالٮ۪ن چشمن ہُنٛد شہجار واپس۔ آمین یا رب العالمین۔